السلام علیکم ڈاکٹر بچو، آزک سون سبق چھ یمہِ جمٲژ ہٕنٛدٮ۪ن بچن باپتھ، مضموٗن چھُ کٲشُر تہٕ موضوٗع چھُ انٹرنیٹ۔ انٹرنیٹ چھُ اکھ تیُتھ لفظ اکھ یُس آز تقریٖباً پرٛٮ۪تھ زیٚیہِ پٮ۪ٹھ چھِ۔ ساروی کھۄتہٕ سہل پٲٹھۍ سمجاونہٕ خٲطرٕ ونہٕ بہٕ تۄہہِ، وٕنکیٚنس اگر أسۍ یہِ سبق پران چھِ، میون یہِ ونُن یا میون یہِ پرُن یہِ تۄہہِ تام واتان چھُ، یہِ تہِ چھِ اِنٹرنیٹچی کٲم۔ اِنٹرنیٹ چھُ اکھ نِظام اکھ ییٚمۍ دُنیا پانہٕ ؤنۍ جُرومُت چھُ۔ پتہٕ کۭژاہ کامہِ چھِ یِم اِنٹرنیٹ سۭتۍ گژھان، آز چھِ تقریٖباً واریاہ زیادٕ کامہِ تِم یِم صرف اِنٹرنیٹ سۭتی گژھان چھِ۔ تُہۍ وٕچھِو پنٕنۍ دۄہ دِش زندگی، سانہِ دۄہ دِش زندگی منٛز کوٗتاہ اہم کِردار چھِ آز یِم اِنٹرنیٹُک، یہِ چھِ اَسہِ آز یَتھ لاک ڈاونَس منٛز سَمٕجھ یِوان۔ تِکیٛازِ أسۍ چھِ پانہٕ ؤنۍ اَمی سۭتۍ جُڑِتھ، اَسہِ چاہے کانٛہہ مِٹِنٛگ آسہِ کَرٕنۍ، اَسہِ چاہے سبق آسہِ پَرناوُن، اَسہِ چاہے تۄہہِ تام کانٛہہ کَتھ واتناوٕنۍ آسہِ، اٮ۪ساینمٮ۪نٛٹٕس وغیرہ واتناوٕنۍ آسان، یہِ چھُ سورُے تھرٛوٗ اِنٹرنیٹٕے گژھان۔ تہٕ یہِ اِنٹرنیٹ استعمال کَرنہٕ خٲطرٕ، اِنٹرنیٹ ذٔریعہِ نِظام اَکھ استعمال کَرنہٕ خٲطرٕ گژھِ أکِس اِنسانَس نِش یا گژھِ موبایِل فون آسُن، پَتہٕ گژھِ تَتھ اِنٹرنیٹ تَتھ سۭتۍ کَنٮ۪کٹ گژھِ کٔرِتھ آسُن، یا گژھِ کَمپیوٗٹَر آسُن تہٕ سُہ تہِ گژھِ اِنٹرنیٹَس سۭتۍ جوٗرِتھ آسُن۔ اَدٕ ہٮ۪کو أسۍ یِم اِنٹرنیٹٕکۍ فٲیدٕ تُلِتھ۔ اَمِکۍ چھِ واریاہ فٲیدٕ، یِم پٔرِو تُہۍ اِنشاء اللہ برونٛہہ کُن برونٛہہ کُن، تہٕ أسۍ وٕچھو یَتھ منٛز کَمٮ۪ن فٲیدَن ہٕنٛز کَتھ چھِ یہِ کَران یُس یہِ سون سبق آز چھُ۔ بہٕ پَرٕ گۄڈنٮ۪تھ، پَتہٕ کَرو أسۍ اِنشاء اللہ سَمجھنٕچ کوٗشِش۔ گۄڈنٮ۪تھ چھِ پٮ۪ٹھ کٔرۍ کیٚنٛہہ لفظ: کیبَل، باگَے، نٮ۪ٹ کیفے، سِکریٖن، ڈاوُن لوڈ، ایڈرَس، روزگار، سرگرمی، ٹایپ، کانفرنس۔ یِم چھِ کیٚنٛہہ لفظ پٮ۪ٹھ کَنۍ، یہِ وٕچھو یُس یَتھ لفظ یی سُہ کَرَن تَتھ تہِ اِنشاء اللہ سَمجھنٕچ کوٗشِش۔ بہٕ پَرٕ اَکھ اِقتِباسا، پَتہٕ کَرو اِنشاء اللہ سَمجھنٕچ کوٗشِش۔ بہٕ پَرٕ گۄڈنٮ۪تھ، تُہۍ تھٲیِو دھیان پنٛنٮ۪ن کِتابَن کُن۔ کَمپیوٗٹَر آسہِ تۄہہِ ضٔروٗر وٕچھمُت، وٕچھمُت نَے آسیو، توتہِ آسیو اَتھ مُتعلِق کیٚنٛہہ نَتہٕ کیٚنٛہہ بوٗزمُت۔ کَمپیوٗٹَر چھُ اَکھ مِشیٖن، اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کَران، اَمیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھِ کَمپیوٗٹَر دُکانَن پٮ۪ٹھ، دَفتَرَن منٛز تہٕ گَرَن منٛز نظرِ گژھان۔ کَمپیوٗٹرو سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہَس سۭتۍ جوٗرِتھ۔ دُنیاہٕکۍ لوٗکھ پانہٕ ؤنۍ جوٗرِتھ تھاونٕکِس طٔریٖقَس تہٕ نِظامَس چھِ اِنٹَرنیٹ وَنان۔ یہِ گوٚو زانکٲری ہُنٛد سُہ زال یُس أنٛدٕرۍ أنٛدٕرۍ لوٗکَن اَکھ أکِس سۭتۍ جوٗرِتھ تھاوان چھُ۔ اِنٹَرنیٹ استعمال کَرَن وٲلۍ لوٗکھ چھِ کیبَل یا ٹیلی فون لٲنو سۭتۍ اَکھ أکِس سۭتۍ جوٗرِتھ آسان۔ یہِ سہوٗلیت حٲصِل کَرنہٕ خٲطرٕ گژھِ پانَس نِش کَمپیوٗٹَر تہِ آسُن تہٕ ٹیلی فون تہِ۔ اِنٹَرنیٹ چھُ اَکھ مُکمل نِظام۔ آز پَرو أسۍ یِژٕے ہَن، کَرو تھوڑا سَمجھنٕچ کوٗشِش۔ کَمپیوٗٹَر آسہِ تۄہہِ ضٔروٗر وٕچھمُت، ضروٗر آسہِ تۄہہِ وٕچھمُت، کیٛازِ کَمپیوٗٹَر چھُ تقریٖباً آز واریاہَن زیادَن دُکانَن پٮ۪ٹھ آسان، دَفتَرَن منٛز چھِ تقریٖباً سارویَن آسان، تہٕ گَرَن منٛز تہِ چھِ واریاہَن یہِ چیٖز موٗجوٗد یَتھ کَمپیوٗٹَر وَنان چھُ۔ کَمپیوٗٹَر تۄہہِ پَتہ، کَمپیوٗٹَر چھُ آسان اَکھ یِتھ پٲٹھۍ ٹی وی آسان چھِ، ٹی وی چھِ اَکھ لۄکٕٹ شکٕل اَکھ، بِلکُل ٹی وی کی پٲٹھۍ چھِ آسان، تَتھ چھِ آسان باضٲبطہٕ سِکریٖن وغیرہ، تہٕ سُہ چھُ ٹیبلَس پٮ۪ٹھ تہِ ہٮ۪کان تھٲیِتھ۔ یَتھ بیٛاکھ آسان چھِ یَتھ لیپ ٹاپ وَنان چھِ، یُس زَن کھۄنہِ منٛز پنٛنہِ ہٮ۪کان چھِ تھٲیِتھ، تہٕ یا ڈِسک ٹاپ ہٮ۪کان چھِ ٹیبلَس پٮ۪ٹھ تہِ تھٲیِتھ، تَتھ چھِ کَمپیوٗٹَر وَنان۔ یہِ آسہِ تۄہہِ ضروٗر وٕچھمُت، وٕچھمُت نَے آسیو، توتہِ آسیو اَتھ مُتعلِق کیٚنٛہہ نَتہٕ کیٚنٛہہ بوٗزمُت۔ بہٕ دَپان یہِ اگر نہٕ تۄہہِ وٕچھمُت آسیو کیٚنٛہہ، توتہِ آسیو تۄہہِ اَتھ کَمپیوٗٹَرَس مُتعلِق کیٚنٛہہ نَتہٕ کیٚنٛہہ بوٗزمُت۔ کَمپیوٗٹَر چھُ اَکھ مِشیٖن، یہِ کَتھ گژھِ تۄہہِ یاد تھاوٕنۍ، یُس یہِ کَمپیوٗٹَر چھُ یہِ چھِ اَکھ مِشیٖن، یِتھ پٲٹھۍ باقٕے مِشیٖن چھِ آسان، یِتھَے پٲٹھۍ چھِ کَمپیوٗٹَر تہِ اَکھ مِشیٖن اَکھ۔ اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کَران، اَمہِ کَمپیوٗٹَر سۭتۍ چھِ واریاہ کامہِ کَران۔ واریاہ کامہِ ہٮ۪کہٕ بہٕ تۄہہِ ؤنِتھ، اَسہِ چھِ آسان کُنہِ ساتہٕ فوٹو سٹیٹ کَرُن، أسۍ یِمی کَمپیوٗٹَر ذٔریعہِ ہٮ۪کان یہِ فوٹو سٹیٹ تہِ کٔرِتھ، یا أسۍ چھِ آسان کُنہِ جایہِ کُنہِ ساتہٕ کانٛہہ کاپی کَڑٕنۍ کُنہِ پنٛنِس کُنہِ کاغذَس، سُہ تہِ چھِ ہٮ۪کان أسۍ کَمی کَمپیوٗٹَر ذٔریعہِ کٔڑِتھ، کَمپیوٗٹَر ذٔریعہِ کٔڑِتھ۔ یا أسۍ چھِ آسان فوٹو تُلُن، سُہ چھِ أسۍ کَمپیوٗٹَر ذٔریعہِ ہٮ۪کان تُلِتھ، یا أسۍ چھِ مُختلِف کامہِ کَران اَمہِ کَمپیوٗٹَر ذٔریعہِ۔
امیک استعمال دہ کھت دہ ہران تو وچ امیک استعمال زیادہ کھت زیادہ گھان دہ کھت دہ امیک استعمال ہران ون کمپیوٹر دکان پہ دفتر من تو گرن من نظر گھان تو ون کمپیوٹر اس یہ دکان پہ تسان کی دکاندار پن حساب کتاب امی سی تھا دفتر من دفتر من ملزمن تمام اس کی کھا ملزمن ریکارڈ آس سہن امن کمپیوٹرن مز تو بیان گرن مز تی نظر گھان کمپیوٹر ستھ سارسے دنیا ست جورت اس کمپیوٹر امی کمپیوٹر ستھ سارسے دنیا ست جورت دنیا لوگ پان ون جورت تاس طریقس تو نظامس انٹرنیٹ ونان مگر اس دنیا لوگ پان ون اکس ست جورت تاس یہ نظام ات انٹرنیٹ اس طریق یم سیت دنیا لوگ اکس جریت ات انٹرنیٹ ونان یہ گو زانکاری ہن سزال اس اندری اندر لوکن اکس ست جورت تاوان تو یہ زانکاری ہن سزال یہ زانکاری ہن تیت اخلاق یم سیت لوگ اندر اندر اکس ست جورت یت پیٹ اکس دلیل اس پتہ لگان ملکی حالات پتہ لگان اکس انسان سن تمام حالات یم اس پتہ لگان انٹرنیٹ ذریعے پتہ لگان انٹرنیٹ استعمال کرن وے لوگ کیبل یا ٹیلی فون لنو سیت اکس ست جورت آسان دپان یم انٹرنیٹ استعمال کرن وے کیبل کیبل تار ایک قسم تار اس زمین تلے وا تر تو یا ٹیلی فون لنو سی ٹیلی فون لن سے زمین تلی آسان یا زمین پیٹ آسان اموے ذریعہ انٹرنیٹ استعمال کرنے والے اکس ست جورت تو وچن کیبلن ہن تہ ضرورت کی وہ بالکل وائر لیس آسان تارو بغیر آسان یت پیٹ موبائل ہاتھ مجھ ام کے ذریعہ تہ ہیکان انٹرنیٹ استعمال کرت یہ سہولت حاصل کرنے خاطر گھر پانس نش کمپیوٹر تن تو ٹیلی فون تہ دپان انٹرنیٹ سہولت حاصل کرنے خاطر گھر پانس نش کمپیوٹر تہ ٹیلی فون تہ انٹرنیٹ اخ مکمل نظام اس انٹرنیٹ یہ مکمل نظام آز پر یہاں یت مجھ کی سوال امید تلو کہ ان جواب سوال نمبر اخ کمپیوٹر کیا آسان یت پہ گھنٹے ون یا تہ سبقس مجھ سوال ہند جواب لکھت سوال نمبر ز دنیا لوگ پان ون جورت تاس نظامس کیا ونان سوال نمبر ترے انٹرنیٹ سہولت حاصل کرنے خاطر کم ز چیز گھن اس نش آن سوال نمبر ترے دن آمت لفظ کرو جملن مز استعمال انٹرنیٹ کمپیوٹر مشین کیبل نظام یم لفظ کرن پن جملن مز استعمال آزک سبق گو یوتھ ان شاء اللہ نو لیکچر آس تس پہ بیسا بیان ات کمپیوٹرس متعلق آز گو یوتھ شکریہ السلام علیکم ورحمۃ اللہ